السلام علیکم۔ ہے خواجہ صٲب، کیٛاہ حظ، ٹھیٖک پٲٹھۍ، صحت چھا ٹھیٖک؟ وعلیکم سلام، وعلیکم سلام، وعلیکم سلام۔ چھِو حظ ٹھیٖک، صحت چھا ٹھیٖک؟ کیٛاہ چھُکھ ژٕ لیکھان؟ کیٛاہ چھُکھ ژٕ لیکھان؟ ٹھیٖک، ٹھیٖک۔ ہتا یِمن اسایمٮ۪نٛٹ چھُنہ، یِمو چھُ پَرُس ترٛوومُت، یِم ترٛاوان مال، زٕ تَہہ بَران صاف، باقٕے بَران تَلہٕ ژھۄٹھ، پَتہٕ دَپان خۄجَس اَسہِ آیہِ نہٕ پونٛسَے۔ کران بیٚیہِ، گژھان بدنٲمی پَتہٕ۔ ہۄتہِ چھُکھ ژاشہِ ٹۄکھ یِوان تہٕ ہیٚیِو باپٲرِس پونٛسہٕ۔ مےٚ وَنیو ژےٚ اوترٕ کیٛاہ تامَتھ ہۄتہِ شہرَس منٛز، ییٚلہِ ژٕ گٔیوکھ ہوا ییٚمِس خۄجہِ بارنِس، آ، شاباش، ییٚلہِ ژٕ خۄجہِ بارنِس گٔیوکھ ایئرپورٹ۔ تَمہِ دۄہ گوٚو نۄقصان مےٚ پَتہٕ۔ پَتہٕ نَے بہٕ آوُس کِہیٖنۍ، ییٚلہِ پَتہٕ وُچھ ژےٚ نۄقصان گژھان ژےٚ تہٕ پَتہٕ بوٗز مےٚ، ہے، خۄجَس گوٚو نۄقصان تہٕ مےٚ آوُس نہٕ پَتہٕ کِہیٖنۍ۔ عیٖد، وۄنۍ چھُ آسہِ مےٚ پونٛسہٕ ضوٚرَتھ۔ أڑۍ چھِم دَپان، ہے، اَسہِ بَنوو وۄنۍ بدل باغ۔ ژٕ کر تہٕ کٲم۔ اَسہِ ٹوٚنۍ اَکھ گالا۔ ژٕ لیکھ تہٕ یہِ چیکہِ ورُق تہٕ مےٚ چھُ یہِ آز یہِ۔ اَہَن، ژےٚ باغ واغ چھُ یہِ اَصٕل پٲٹھۍ؟ ہے، کیٛاہ سا اوس یہِ؟ 3000، مالا والا۔ ہے، 3000 پیٹہِ وَسان۔ 3000۔ 3000 پیٹہِ وَسان۔ شُکُر خۄدایَس کُن۔ اَدو، اَدو، کینٛہہ نہ، کینٛہہ نہ۔ مال آو، شُکُر، شُکُر خۄدایَس کُن۔ 3000 پیٹہِ وَسان۔ مگر اَکھ کَتھ وَنَے بہٕ۔ یِم بہٕ لفظ تھاوے تِمن پٮ۪ٹھ وُترکھا برابر؟ برابر، انشاء اللہ الرحمن۔ چٲنۍ بوٗز مےٚ تعریٖف، چٲنۍ بوٗز مےٚ تعریٖف، اَدٕ آوُس بہٕ۔ اہن، أسۍ ہے ایٖماندٲری کرو، أسۍ نہٕ کرو۔ دوٚپُکھ، ہے، خۄجہِ گوٚو ایٖماندار نفر، البتہ وۄنۍ چھِ۔ اہن، اہن، یِم چھِ کران تی، یِم چھِ کران، یِم چھِ دَپان، ہے، اَسہِ وٲتۍ 400 پیٹہِ وَسن، پَتہٕ آسان سُہ 100 پیٹہِ۔ 100 پیٹہِ، ہورٕ ژھٕنان بیٚیِس کٕنِتھ۔ نہ، نہ، تہِ چھُ زانَے نہٕ بہٕ، تہِ زانَے نہٕ بہٕ۔ ہورٕ ژھٕنان بیٚیِس کٕنِتھ۔ کھاد تہِ دِوان أسی، دوا تہِ دِوان أسی، سورُے کینٛہہ، موٚزوٗر تہِ أسی، یِم چھِ نظرا دِوان باغس۔ نہ حظ، میون باپار گوٚو صاف، ژٕ وَن مےٚ کَم شرطہٕ شروٗط چھِ، تَوے ژٕ تہِ وَن شرطہٕ شروٗط کیٛاہ چھِ۔ پونٛسہٕ یی نے اَصٕل پٲٹھۍ خۄجَس نِش۔ اچھا۔ کیٛازِ خۄجَن آسہِ بوٗزمُت یہِ خۄجَن؟ مےٚ تعریٖف چٲنۍ تعریٖف۔ البتہٕ دِمے بہٕ نظر وظر نہ ییٚمہِ ساتہٕ بَراے وَراے، مگر نیوٗل وٲلۍ زِ نہٕ۔ اچھا، اچھا۔ برابر ییٚلہِ مال ٹھیٖک گژھِ، پَتہٕ وال، پَتہٕ اَن بَراے وٲلۍ تِم، یِم ایٖماندار بَراے وٲلۍ آسن۔ بہٕ کَرے ژےٚ فون 10 دۄہ برونٛٹھ، ژٕ وٕچھکھ مالَس چھا رنٛگ۔ ییٚلہِ مالَس رنٛگ آسہِ، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ پَتہٕ اَنہٕ بہٕ بَراے وٲلۍ، ژٕ وٕچھکھ ہے بَراے وٲلۍ ییٚلہِ ٹھیٖک آسن، بَراے ہَن کَرو۔ تَتھ یہِ پٮ۪ٹھٕ آسہِ، تہِ گژھِ تَلہٕ تام آسُن۔ اِنشاء اللہ، اِنشاء اللہ۔ اَہَن حظ، مےٚ چھُ خۄجہِ باے کَران سوٗزرلینٛڈٕکۍ ژوٗنٛٹھۍ اَنان، مگر تِم چھِ یہِ پیٚٹھِم چھِ۔ نہ حظ، خۄجہِ باے گژھِ یاد کَرٕنۍ۔ خۄجہِ باے گژھِ یاد کَرٕنۍ میٛٲنۍ ژوٗنٛٹھۍ۔ وۄنۍ کۭتیٛاہ پونٛسہٕ چھی ژےٚ ضوٚرَتھ؟ ژٕ لیکھ چَک 5 لَچھَن۔ ہَتو وۄنۍ گژھِ نہٕ یہِ 5 لَچھ برابر، برابر۔ مگر شرط۔ 5 لَچھ بہٕ دِمے پونٛسہٕ ژےٚ برابر۔ ٹھیٖک حظ، ٹھیٖک حظ۔ مگر نیوٗل چھُنہٕ والُن کینٛہہ۔ یہِ مال ییٚلہِ برابر تیار گژھِ، پَتہٕ چھِ ایٖماندار اَنٕنۍ یِم بَراے وٲلۍ۔ بَراے وٲلۍ تہِ آسن اِنشاء اللہ الرحمن رٕتۍ۔ مال گژھِ آسُن تَلہٕ تہِ ہیوٗ، پٮ۪ٹھٕ تہِ ہیوٗ۔ تَمہِ ساتہٕ تہِ بَراے وٲلۍ۔ اَہَن حظ، اَہَن حظ۔ پیٖٹ گژھِ 2000 رۄپیہِ گژھٕنۍ تَتہِ۔ اِنشاء اللہ۔ یِم چھِ کَران کٲم نہ، بٔرۍ حظ زٕ تَہہ پٮ۪ٹھٕ اَصٕل۔ نہ، تہِ چھِنہٕ أسۍ کَران، تہِ چھِنہٕ أسۍ کَران۔ مےٚ بوٗز چٲنۍ تعریٖف، تیٚلہِ آس بہٕ یور، بہٕ تہِ چھُس اِنشاء اللہ الرحمن نامَن لایق۔ أسۍ ما چھِ کَران یِمَن مٔنٛڈیَن سۭتۍ کٲم، أسۍ چھِ کَران نیٚبرِمٮ۪ن مٔنٛڈیَن سۭتۍ کٲم۔ تہِ بوٗز مےٚ۔ خۄجہِ باے چھِ وٕنہِ تہِ توٗرۍ۔ مےٚ بوٗز خۄجہِ باے چھِ پانَے مال کٕنان، تہِ بوٗز مےٚ۔ اَوَے، اَوَے۔ مےٚ بوٗز خۄجہِ باے چھِ پانَے ییٚتہِ مال کٕنان۔ ییٚتہِ چھِ أڑۍ کَران کٲم، ہاوان أکِس بیٚیہِ سُنٛد باغ۔ نہ، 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 تہِ چھِنہٕ چَلان۔ ہے، تہِ نہ حظ چھُ چَلان۔ بیٚیہِ کٔرۍ زِ کٲم، خۄجہِ باے یی ترٛیٚیِمہِ وِزِ۔ ٹھیٖک حظ۔ یوٚت یی زِ تٔمِس سۭتۍ کٔرۍزیو خۄجہِ باے سۭتۍ مُلاقات۔ تٔمِس ما آسن اسامہِ تہِ کینٛہہ بدلاونہِ وۄنۍ۔ تٔمِس سۭتۍ کَرو مُلاقات۔ نہ، خۄجہِ باے شوق چھُ وٕچھُن، خۄجہِ باے شوق چھُ وٕچھُن۔ یِم اسامہِ چھِ، اسامہِ چھِ اصلی غلط کران۔ یِم ٲسۍ کران غلط، یِم ٲسۍ کران غلط، پتہٕ کران خۄجَس تہِ بدنام۔ پونٛسہٕ نِوان خۄجَس نِش، مال دِوان بیٚیِس۔ بیٚیِس دِوان، آ۔ یِم ٲسۍ کران بدنام، یِمے کران۔ یِمے کران۔ وۄنۍ چھے ژےٚ 5 لَچھَن چَک۔ 5 لَچھ، 5 لَچھ برابر۔ اچھا، ژےٚ دِمے بہٕ وۄنۍ چَک 5 لَچھَن تہٕ ژٕ کَرَکھ کٲم، مگر یہِ تھٲیزِ میون شرط یاد۔ شرط برابر، اِنشاء اللہ الرحمن۔ ژٕ گژھکھ یاد کرُن۔ دستخط کرنہٕ برونٛٹھ وَنَے بہٕ بیٚیہِ یی۔ اَکھ وٲلۍ زِ مال پوٚپ، بیٚیہِ بٔرۍ زِن لۄکُٹ بوٚڑ تَتھ منٛز، بَراے وٲلۍ أنۍ زٮ۪کھ ایٖماندار۔ رۄپیہِ 4 لَگنے تِم تہِ، تِم دِمَے بہٕ بیٚیہِ۔ مگر بیٚیہِ کٔرۍ زِ کٲم، یِم چھِنہٕ تُہۍ کَران، أڑ ہَنا دِوان ہُمِس باپٲرِس، ییٚمہِ سٕنٛدۍ پونٛسہٕ چھِ آسان، أڑ ہَنا کٕنان پیٹھی، تہِ کٔرۍ زِن کینٛہہ۔ اگر ژےٚ پونٛسہٕ لَگنے بیٚیہِ تہِ، تِم دِمَے بہٕ ژےٚ۔ ہَتہٕ کَر دستخط۔ چھُ اَتھ پٮ۪ٹھ چھُکھ ژٕ کَران؟ برابر، برابر۔ کَر تہٕ دستخط ییٚتٮ۪تھ۔ ژٕ مہ تھٲے زِ فِکِر کِہیٖنۍ۔ اِنشاء اللہ الرحمن، ژٕ گژھکھ یاد کرُن۔ تھاو، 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 تھاو۔ ٹھیٖک، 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 ٹھیٖک۔ لیکھ حظ چَک، لیکھ حظ چَک۔ ڈیٹ تھٲیزِ أزکُے، ہہ؟ ہتو، ییٚمہِ ساتہٕ ژٕ گژھکھ، خۄجہِ سُنٛد چَک چھا رُکان؟ ییٚمہِ ساتہٕ ژٕ گژھکھ، تَمہِ ساتہٕ۔ چلو، شُکریہ، شُکریہ۔ نیرٕ حظ بہٕ تیٚلہِ خۄجہِ صٲب؟ ہتو، نیر خۄدایَس حوالہٕ تہٕ اَتھ باغَس تہِ کٔرنے برکت، ژےٚ تہِ کٔرنے رٕژ یٲری، خۄجَس تہِ کٔرِن رٕژ یٲری۔ یا اللہ، آمین۔ آسہِ اِنشاء اللہ ایٖماندار۔ یا اللہ، آمین، یا اللہ، آمین۔ نیر، نیر، نیر۔